السلام علیکم بچو، آز پرو أسۍ فِفتھ کلاسٕچ اردوٗوٕچ لیسن، ییٚمیُک ناو چھُ دوستی۔ یہِ ٲس اَسہِ پٔتمِس لیکچرس منٛز اَڑلِچ، آز کرو أسۍ یہِ کمپلیٖٹ۔ تھوڑی دیر گھومنے کے بعد سب لڑکے کھانا کھانے کے لیے ایک جگہ جمع ہوئے۔ کینٛہہ وقتہٕ پتہٕ گٔے سٲری بچہٕ جمع بتہٕ کھٮ۪نہٕ خٲطرٕ۔ احمد اور ندیم نے بھی اپنی ٹولی کے ساتھ کھانے کی چیزیں مل بانٹ کر کھائیں۔ احمد تہٕ ندیٖمن تہِ کھیٚیہِ کینٛہہ چیٖز پننہِ ٹولہِ سۭتۍ رٔلِتھ۔ کھانا کھانے کے بعد سب لڑکے مختلف اطراف میں سیر کو نکلے۔ بتہٕ کھٮ۪تھ درٛاے سٲری بچہٕ اورٕ یور سیر کرنہِ، پھیرنہِ۔ کچھ لیدر نالے کے کنارے کی طرف چل پڑے۔ کینٛہہ درٛاے لیدر نالہٕ یُس اَتہِ چھِ پہلگام، تَتھ نالَس أنٛدۍ أنٛدۍ۔ کچھ بازار کی جانب گئے، کینٛہہ درٛاے بازرَس کُن۔ اور کچھ لڑکے جنگل کی سیر کو گئے، کینٛہہ لڑکہٕ گٔے جنگلہٕ مٔنٛزۍ پھیرنہِ۔ اور احمد اور ندیم بھی جنگل کی طرف نکل گئے۔ احمد تہٕ ندیٖم تہِ درٛاو جنگلَسٕے کُن۔ راستے میں اونچے اور گھنے پیڑ تھے۔ وَتہِ منٛز چھِ تھٔدۍ تہٕ گھٔنۍ کُلۍ۔ ارد گرد کا نظارہ بے حد خوبصورت اور دلکش تھا۔ أنٛدۍ پٔکیُک نظارٕ چھُ زبردست خوٗبصوٗرت تہٕ دلکش۔ احمد اور ندیم ایک دوسرے کا ہاتھ تھامے ساتھیوں کو پیچھے چھوڑ کر آگے نکل گئے۔ احمدن تہٕ ندیٖمن ترٛٲوۍ تمام سٲتھی پتھ، درٛاے اکھ أکۍ سُنٛد اَتھس تھپھ کٔرِتھ ساروِیَن برٛونٛہہ۔ انہیں اس بات کا خیال ہی نہیں رہا کہ وہ گھنے درختوں اور جھاڑیوں میں سے گزرتے ہوئے۔ یِمن روٗد نہٕ اَمہِ کَتھِ ہُنٛد خیالٕے کینٛہہ، یِم چھِ گَنٮ۪ن کُلٮ۪ن تہٕ جالٮ۪ن کَنٛڈٮ۪ن منٛز پَکان۔ بہت دور نکل گئے، واریاہ دوٗر گٔے یِم، دوٗر گٔے یِم۔ اچانک انہیں ایک خوفناک آواز سنائی دی۔ اچانک گٔے یِمن اکھ خوفناک آواز۔ جنگل کی خاموشی میں اس آواز نے دونوں کو ڈرا دیا۔ جنگلٕچ خاموشی منٛز ہسا گوٚو یِمن دُشوَین پرٛاہ۔ یِمن گوٚو ڈر اَمہِ آوازِ سۭتۍ، خوفناک آوازِ سۭتۍ۔ اتنے میں احمد کو تھوڑے ہی فاصلے پر ایک ریچھ نظر آیا۔ أتھۍ منٛز آو احمدس کینٛہہ فٲصلہٕ دوٗرٕ پٮ۪ٹھٕ اکھ ہاپُت نظرِ۔ ریچھ ان کی طرف آ رہا تھا۔ یہِ ہاپُت چھُ یِمن کُن پکان۔ احمد نے ندیم کا ہاتھ فوراً جکڑ دیا۔ احمدن ترٛوو جلدی ندیمُن اَتھٕ یَلہٕ۔ اور پھرتی سے ایک پیڑ پر چڑھ گیا۔ پھرتی سان لٲج أمۍ أکِس کُلِس پٮ۪ٹھ وۄٹھ، کھوٚت کُلِس۔ ندیم نے جب ریچھ کو اپنی طرف آتے دیکھا تو اس کے منہ سے چیخ نکل گئی۔ ندیمن ییٚلہِ یہِ وُچھ ہاپُت پانَس کُن یِوان، أمۍ سٕنٛدِ ٲسہٕ منٛز درٛاے اکھ چیٖخ، آواز۔ اس نے احمد کو پکارتے ہوئے کہا، أمۍ ووٚن أمِس احمدس، احمد مجھے بچاؤ، احمد مےٚ بچاو، مجھے پیڑ پر چڑھنا نہیں آتا، مےٚ چھُنہٕ کُلِس تگان کھسُن کِہیٖنۍ۔ احمد پیڑ پر سے ندیم کی بے بسی کو خاموشی سے دیکھتا رہا۔ احمد چھُ وُچھان أمۍ سٕنٛز ندیمٕنۍ بے بسی کُلِس پٮ۪ٹھ خاموشی سان۔ ندیم کو گھبراہٹ میں اور کچھ نہ سوچا، وہ زمین پر لپٹ گیا۔ ندیمس آو نہٕ کانٛہہ اَندا اَتھِ، أمۍ کٔر کٲم، أمۍ دیُت زٔمیٖنَس پٮ۪ٹھ پان دٔرِتھ، بیوٗٹھ زٔمیٖنَس پٮ۪ٹھ۔ آنکھیں بند کر کے اپنی سانسیں روک لیں، أچھ کَرٮ۪ن بنٛد، پَنٕنۍ شاہ کوٚرُن بنٛد۔ ایسا لگ رہا تھا جیسے وہ مردہ ہو۔ یُتھ باسیٛو کہِ زَن اوس یہِ موٚمُت۔ ریچھ نے قریب آ کر ایک لمحے کے لیے اسے سونگھا۔ ریچھ ییٚلہِ أمِس نزدیٖک آو، أمۍ وُچھ کینٛہہ ٹایمَس، أمِس ہیوٚتنَس مُشُک پُشُک اور آگے بڑھ گیا، درٛاو برٛونٛہہ کُن۔ تھوڑی دیر کے بعد ندیم نے آدھی کھلی آنکھوں سے دیکھا کہ ریچھ جا چکا ہے۔ کینٛہہ ٹایمہٕ پتہٕ مۄژرٲو اَڈلِچی أچھ ندیٖمَن، وُچھُن ہاپُت برٛونٛہہ کُن نیران۔ اس کی جان میں جان آئی، أمۍ سٕنٛدِس زُوَس منٛز آو جان بیٚیہِ۔ وہ کپڑے جھاڑتے ہوئے اٹھ کھڑا ہوا۔ یہِ ووٚتھ جلدی پَلوَن دِژٕن دَنَن تہٕ ووٚتھ تھوٚد۔ اور احمد کی طرف دیکھنے لگا، لوٚگ احمدَس کُن وٕچھنہِ۔ احمد کی بے وفائی سے اسے بہت دکھ ہوا۔ احمد سٕنٛز اَتھ بے وفٲیی پٮ۪ٹھ سۭتۍ گوٚو أمِس واریاہ دُکھ۔ اسے یہ توقع نہیں تھی، أمِس اوس نہٕ یہِ توقع کینٛہہ کہ یہ مصیبت کی گھڑی میں اسے اکیلا چھوڑ دے گا۔ أمِس اوس نہٕ یہِ توقع کہِ مُصیٖبتَس منٛز ہسا ترٛایہِ مےٚ یہِ اکیلا۔ احمد نے جب دیکھا کہ ریہہ جا چکا ہے تو وہ پیڑ سے نیچے اتر آیا۔ احمدن ییٚلہِ وُچھ ہاپُت برٛونٛہہ کُن نیران، یہِ ووٚتھ کُلہِ پٮ۪ٹھ بۄن۔ ندیم سے کہنے لگا، ندیمس لوٚگ وننہِ، شکر ہے کہ بچ گئے۔ دوٚپنس، شُکُر چھُ، أسۍ بچاے۔ لیکن یہ تو بتا کہ ریچھ تمہارے کان میں کیا کہہ رہا تھا؟ دوٚپُس، مگر مےٚ وَن، ژےٚ کیٛاہ اوسُے کَنَس منٛز ہاپُت وَنان؟ ندیم مسکرا کر بولا، ندیٖمَن مسکرو تہٕ ووٚننَس، ریچھ مجھ سے کہہ رہا تھا، دوٚپنَس، ہاپُت اوس مےٚ وَنان کہ دوست وہی ہے جو مصیبت میں کام آئے۔ دوٚپنَس، دوست گوٚو سُے یُس مُصیٖبتَس منٛز درکار یی۔ بورڈَس پٮ۪ٹھ لیکھۍ مےٚ کینٛہہ سوالَن ہٕنٛدۍ جواب، یِم گژھن تُلٕنۍ۔ باقٕے وَسَلام۔